احترام اور باقی دیگر اسلاف، آبا و اجداد، سُہ مبارک الفاتحہ۔ بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. بسم الله الرحمن الرحيم. قل هو الله أحد. الله الصمد. لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد. الله الصمد. لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد. الله الصمد. لم يلد ولم يولد ولم يكن له كفوا أحد. ربنا تقبل منا إنك أنت السميع العليم. بجاه محمد وأهل بيته الطاهرين وبرحمتك يا أرحم الراحمين. السلام على جميع الموجودين. بر محمد و آل محمد پانٛژھ مرتبہ صلوات۔ اللهم صل على محمد وآل محمد. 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 سٮ۪ٹھاہ مختصر، سٮ۪ٹھاہ کم تُہٕنٛدِس خدمتس منٛز بیان گژھِ یہِ۔ لہذا کم کینٛہہ مصرعہٕ، کینٛہہ وقت قربتاً الی اللہ ہدیہ جناب حضرت فاطمہ الزہرا سلام اللہ علیہا۔ یا خداوندِ کریم سانٮ۪ن گۄناہن کٔرِتھ گُزران۔ ییٚمہِ کہِ برکت حضرت زہرا سلام اللہ علیہا سُنٛد شفاعت سپدِ نصیب۔ پننہِ پننہِ صحت سلامتی خٲطرٕ، پننٮ۪ن اسلافن امواتن کروٹ کروٹ جنت نصیب آسنہٕ باپتھ، یہِ روِشِ عزا تا قیامِ قیامت، طریٖقِ بقا تا دمِ آخر قائم و دائم روزنہٕ باپتھ، بر خاندانِ حضرت فاطمۃ الزہرا سلام اللہ علیہا بآوازِ بلند صلوات۔ اللهم صل على محمد وآل محمد. یا اللہ، ژٕے سارم ازلس تہٕ ابدس۔ چٲنِس چھُنہٕ سارٕ پاے۔ صلوات۔ اللهم صل على محمد وآل محمد۔ سر پاے۔ چٲنِس چھُنہٕ سارٕ پاے۔ اللهم صل على محمد وآل محمد۔ اوس عٲرفن اوس عٲرفن۔ تھٲیِو سٲری بر زبان۔ سرِ عرفان، سرِ عرفان۔ اوس عٲرفن۔ سرِ عرفان۔ سارے حضرت رسول کٔرِو دین دُنیا۔ بیٚیہِ سرِ عرفان، سرِ عرفان۔ اوس عارفن سرِ عرفان۔ ژھوٚٹ ژھوٚٹ ؤنۍ مےٚ سۭتۍ۔ یک سرے، یک سرے۔ بے پایس یا یک سرے۔ بے پایس یا اوس عارفن سرِ عرفان۔ یک سرے۔ بے پایس یک سٲری ہیٚزیو مےٚ سۭتۍ بر زبان۔ گوکھ نہٕ کینٛہہ سرے۔ گوکھ نہٕ کینٛہہ سرے۔ گوکھ نہٕ کینٛہہ سرے۔ اللہ رسول کٔرِنو دین دُنیا آباد۔ امام حسین علیہ الصلوۃ والسلام۔ امید چھُس کران، الحمدللہ، أسۍ چھِو تۄہہِ یہِ مضموٗن ہمیشہِ ییٚتہِ پرٲنی۔ تۄہہِ نِش نہ آسہِ یہِ نادر تہٕ نہ آسہِ یہِ نایاب۔ پران چھِو حظ کِنہٕ نہ؟ مضموٗنہِ سر۔ یا اللہ، ژٕ سرمد، ازلس تہٕ ابدس چٲنِس چھِنہٕ سر پار۔ أسۍ چھِ لفظِ سر کران دۄہ دِش کتھن منٛز استعمال۔ مثلاً، سر چھِ أسۍ ونان پننِس کلس، یہِ تہِ گوٚو سر۔ سر چھِ ونان منبعس، منبع ناگ، آبُک ناگ، أسۍ ونان یہِ چھُ آبُک۔ سر چھِ ونان أسۍ زِٹھِس۔ کانٛہہ کٲنٛسہِ ونان سر، سردار، یا کانٛہہ کٲنٛسہِ ونان، ذٲکِر چھِ سٲری، مگر فلٲنۍ حٲج صٲب باغمُک، سُہ چھُ یِمن سارنٕے سرس۔ ترٛیٚیِم معنی، ژوٗرِم معنی گوٚو سرُک ابتدا، گۄڈٕ پٮ۪ٹھ، سرٕ پٮ۪ٹھ۔ سرنامہٕ۔ سرنامہٕ، سبحان اللہ۔ پوٗنٛژِم معنی چھُ سرس اکھ ہم شکل، اکھ معموٗلی، سُہ گوٚو سر۔ بس۔ یا کانٛہہ کٲنٛسہِ ونان کٲشِر پٲٹھۍ، "ہے، ژٕ ہا گٔژھۍ زِ پتہٕ تور، گۄڈٕ کٔرۍ زِ وارٕ پننہِ جایہِ سر۔" سر۔ یِمے پانٛژھ ٲٹھ معنی چھِ سرس۔ تہٕ کمال فنی اعتبار چھُ کمال مصنفو یہِ کوٚرمُت زِ یُس زن مضموٗنہِ سر چھُ، امہِ کِس حمدس منٛز چھُ پرٛٮ۪تھ مصرعس منٛز سر، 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 مگر کمال چھُ یہِ زِ پرٛٮ۪تھ کانٛہہ سر چھُ الگ الگ معنی دِوان۔ یا اللہ، ژٕ سرمد، ازلس تہٕ ابدس چٲنِس چھِنہٕ سر پاے۔ سرمد، یعنی یا اللہ، یا حنان، منان، دیان، مستعان، جلیل، جمیل، بخیل، کفیل، مقیل، نفیل، دلیل، ہادی، بادی، اول، آخر، ظاہر، باطن، قائم، دائم۔ یِمن منٛز چھُ اکھ ناوا اکھ خۄداے سُنٛد سرمد۔ سرمد مطلب گوٚو ہر ہمیشہٕ روزن وول خۄدا، یس ہمیشہٕ کمالٕے کمال آسہِ تہٕ مگر زوال یِیَس نہٕ۔ یہِ گوٚو سرمد۔ کٲشِر پٲٹھۍ چھُ، اَسہِ چھُ کٔشیٖرِ منٛز اکھ مشہوٗر کُل یُس 12 ؤنۍ رٮ۪تن چھُ روزان ہیُوٕے، ایور گرٛیٖن۔ تَتھ چھِ أسۍ کٲشِر پٲٹھۍ وَنان سرٕ کُل۔ سرٕ کُل۔ یہِ چھُ اصلی عربُک کُل، عربہٕ پٮ۪ٹھ آمُت یور۔ اَتھ چھِ تَتہِ وَنان شجر السرمد، سرمد کا پیڑ۔ یعنی سرمد مطلبٕے گوٚو یہِ، یس 12 ؤنۍ رٮ۪تن کمالٕے کمال آسہِ، زوال، یتھ نہٕ ہرُد یی زٕہٕنۍ۔ سرمد کمالٕے کمال، مگر زوال نہٕ یِنہٕ وول۔ یا اللہ، ژٕ سرمد، ازلس تہٕ ابدس چٲنِس چھِنہٕ سر پاے۔ سر پاے مطلب کیٛاہ گوٚو؟ سر پاے، اگر مےٚ نیٚبرٕ کنہِ کٲنٛسہِ کانٛہہ پرٛژھِ، "انیس صٲب، ژٕ وَن، ژٕ ٲسُکھ أنٛدرٕ کنہِ امام بارس منٛز، اتھ کوٗتاہ چھُ زیچھر اتھ لبہِ؟" بہٕ تُلہٕ اتھٕ تہٕ بہٕ مینہٕ اتھو سۭتۍ۔ اتھ ٲسۍ ییٖتۍ اَستہٕ چھِ یِم تھزر۔ گوٚو، یتھ چھُ سر پاے، مگر خۄداے سٕنٛدِس ازلس تہٕ ابدس چھُنہٕ سر پاے۔ نہ ہیوٚک از تام میٖنِتھ کٲنٛسہِ خۄدا کتہِ پٮ۪ٹھ اوس، نہ ہیٚکہِ میٖنِتھ کوٚت تامتھ آسہِ۔ ازلس تہٕ ابدس چٲنِس چھُنہٕ سر پاے۔ اوس عٲرفن سرِ عرفان۔ ییٚتٮ۪ن چھُ لفظِ سر بمعنی ناگ، منبع، یتھ جایہِ وُزان آسہِ۔ بے پایس یکسرے اما گوکھ نہٕ کینٛہہ۔ صلوات۔ کِتھ پٲٹھۍ وَنان صاحبِ کلام، اللہ تعالیٰ کٔرِنۍ سانٮ۪ن اسلافن امواتن سان غریقِ بحرِ رحمت۔ امہِ وتہِ پچاے سرمرد کم کم۔ تُہۍ ؤنۍ زِ سر پاے۔ گۄڈٕنِکِس مصرعس منٛز اوس سر پاے، وۄنۍ چھُنہٕ سر پاے کینٛہہ، وۄنۍ چھُ صرف سر پاے، کلہٕ تہٕ بیٚیہِ کھۄر۔ سر پاے۔ کٔرِتھ آز سر پاے۔ کٔرِتھ آز سر سر مرد کم کم، کٔرِتھ از سر پاے۔ ہاں، کٔرِتھ از سر پاے۔ ڈیکس بنٲوِتھ کھۄر۔ ڈیکس یہِ کھۄر بناونہٕ زانٛہہ۔ ادیٖبس چھِ یِہے فرق آسان، ادیٖب چھُ برونٛٹھٕے واتان کلامس پٮ۪ٹھ۔ ادیٖبس چھِ یِہے فرق، ادیٖب چھُ برونٛٹھٕے واتان کلام کِس اصلس پٮ۪ٹھ، موٗلس پٮ۪ٹھ۔ کٔرِتھ از سر پاے، ڈیکس بنٲوِتھ کھۄر۔ ڈیکس بنٲوِتھ کھۄر، یعنی سجدٕ کران کران پٔکۍ چٲنِس محلس۔ توتہِ کیٛاہ گوٚوکھ؟ یِمو یہِ حالت تہِ کٔر پننِس پانس، سجدٕ کران کران، ڈیکہٕ کنہِ تہِ پکان پکان چٲنِس محضرس کُن، توتہِ تہِ کیٛاہ گوٚو تِمن؟ واتہِ نہٕ سر منزلس۔ واتہِ نہٕ سر منزلس، تھٔکۍ سرِ راہ۔ وٕچھِو، کٔژ سر چھِ یِوان۔ سر، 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 سر۔ تھٔکۍ سرِ راہ۔ تھٔکۍ سرِ۔ کانٛہہ تہِ پیٖر، فقیٖر، عٲرف، درویش، ملنگ، پننِس پانس عٲرف ونن وول، وٲتۍ نہٕ سر منزلس تہٕ تھٔکۍ اَڑٕ وتے، اَڑٕ وتے، اَڑٕ وتے پیٚیہِ وٕسِتھ۔ کانٛہہ تہِ پیٖر، فقیٖر، عٲرف آسہِ، کیازِ ہیوٚکُکھ نہٕ اللہ تعالیٰ سٕنٛدِس ذاتٕچ اصلی سرگی کٔرِتھ؟ کرہن تہِ کِتھ کٔنۍ؟ چونکہ آ حضور سُنٛد فرموٗدٕ چھُ، اَسہِ منٛز کٲنٛسہِ ہیوٚک نہٕ خۄدا پرزنٲوِتھ کما حقہ، یُس زن خۄداوندِ کریٖمس حق اوس پرزناوُن، تیُتھ پرزنوو نہٕ دُنیاہس منٛز۔ اگر پرزنوو کٲنٛسہِ بلا تشبیہ، یا پرزنوو مےٚ رسوٗلن، مےٚ پیغمبرن، نتہٕ پرزنوو جناب حضرت علی۔ کانٛہہ تہِ پیٖر، فقیٖر، عٲرف، درویش، ملنگ واتہِ نہٕ سر منزلس، تھٔکۍ سرِ راہ۔ تھٔکۍ سرِ۔ ؤنۍ زِ از سرے، از سرے۔ پتہٕ چھُ سۭتی یِن بسرے۔ از سرے، یِن بسرے۔ از سرے۔ یِن بسرے۔ وٲتۍ نہٕ سر منزلس، تھٔکۍ سرِ راہ۔ از سرے، یِن بسر۔ مےٚ دیٖزیو معٲفی، مےٚ چھُ لوٚت لوٚت پرنس زیادٕ عادت۔ میون نرم نرم تہٕ لوٚت لوٚت پرُن کٔرۍزیو قبوٗل۔ عٲرف کُس گوٚو؟ خۄدایہِ سٕنٛدِ ذاتٕچ سرگی کٔمۍ کٔر؟ اَسہِ ووٚن تِمن تہِ عٲرف، اَسہِ ووٚن تِمن تہِ درویش، یِمو نہٕ لباس کوٚر زیبہِ تن۔ اَسہِ ووٚن تِمن تہِ عٲرف، یِم تہِ چھِ درویشی۔ اَسہِ ووٚن تِمن تہِ عٲرف، یِمن گوٚو یہِ بتہٕ۔ اَسہِ دوٚپ، یُتھ گرم پیٖرٕے چھُنہٕ کانٛہہ۔ مگر پیغمبر صٲبس پرٛژھو، یا رسول اللہ، اسہِ وَن حض عٲرف کُس گوٚو؟ أسۍ کِتھ پٲٹھۍ پرٛزناوون حقیٖقی عٲرف؟ فرماوان جناب محمد رسول اللہ۔ وَلہٕ بہٕ وَنہٕ مےٚ اصلی درویش کُس گوٚو، اصلی موٚت، اصلی مژر تہٕ تژر کٔمِس منٛز چھُ، اصلی عٲرف کُس گوٚو؟ فرماوان جناب حضور، فرماوان، العارف شخصه مع الخلق وقلبه مع الله، لو سها قلبه عن الله طرفة عين لمات شوقا إليه. والعارف أمين ودائع الله وكنز أسراره ومعدن نوره ودليل رحمته على خلقه، مطية علومه وميزان عدله وفضله، غني عن الخلق والمراد والدنيا. فرمان پیغمبر خدا، عارف گوٚو سُے، العارف شخصه مع الخلق وقلبه مع الله۔ عارف گوٚو سُے ییٚمۍ نہٕ گۄپھ آسہِ رٔٹمٕژ کینٛہہ۔ عارف گوٚو سُے یُس وۄتھان، بیٚہان، پکان، ٹکان، کھٮ۪وان، چٮ۪وان، لسان، بسان آسہِ دُنیہکٮ۪ن لوٗکن سۭتۍ سۭتۍ، گۄپھ آسن نہٕ رٔٹمٕژ۔ العارف شخصه مع الخلق وقلبه مع الله۔ عارف گوٚو سُے یُس وۄتھان، بیٚہان، پکان، ٹکان، کھٮ۪وان، چٮ۪وان، لسان، بسان آسہِ دُنیہکٮ۪ن لوٗکن سۭتۍ سۭتۍ، مگر دِل آسٮ۪س رٲبطس منٛز۔ یُتُے یوت نہٕ کینٛہہ، أمۍ سٕنٛز چھِ بیٛاکھ نِشٲنی، ییٚلہِ تۄہہِ پرٛزناوُن آسہِ عارف، أمِس چھُ بیٛاکھ نِشٲنی تہِ۔ لو سها قلبه عن الله طرفة عين لمات شوقا إليه۔ طرفة عین چھُ عربی لفظ، طرفة العین، مرکب اضافی، طرفة العین، اتھ چھِ أسۍ کٲشِر پٲٹھۍ ونان أچھ، شبیر صٲبن فرموو أچھ ٹِنٛڈ تہِ چھِس ونان بعض علاقہٕ جاتن منٛز، بعض جایہِ ونان أچھ ٹِٹوار۔ أچھ ٹِٹوار چھُ اتھ اصلی پنڈتن ہُنٛد کٲشُر، پنڈتن ہٕنٛز اصطلاح، بٹن ہٕنٛز اصطلاح، أچھ ٹِٹوار یا أچھ ٹِٹوار۔ تلک چھپک، اکھ أچھ وٹٕنۍ تہٕ مُژرٕنۍ، یہِ کوٗتاہ کم وقت چھُ۔ لو سها قلبه عن الله طرفة عين لمات شوقا إليه۔ اگر أمِس عٲرفہٕ سٕنٛدِ دِلُک رٲبطہٕ، اگر أمِس عٲرفہٕ سٕنٛدِ دِلُک رٲبطہٕ أکِس أچھ ٹِٹوارس منٛز خۄدایس سۭتۍ ژھیوٚن، تیٚلہِ کیٛاہ گژھِ؟ لمات شوقا۔ زٲنۍ زِ سُہ آسہِ أمۍ سٕنٛدِ زندگی ہُنٛد ٲخری شاہ۔ اَمے ساتہٕ مَرِ۔ معلوم کٔرۍزیو، عربس منٛز چھُ مشہوٗر کہاوت، ایرانس منٛز چھُ مشہوٗر کتھ، ییٚمہِ ساتہٕ حضرت آغائے بروجردی رضوان اللہ تعالیٰ علیہ، أمِس دیُت طبیبن مشورٕ، ژےٚ حض چھُے سرجری، امہِ ورٲے چلہِ نہٕ اتھ وۄنۍ دٲدِس۔ یہِ سووُکھ بیڈس پٮ۪ٹھ، أمِس ہیوٚتُکھ مُشُک دیُن، اینستھیسیا، مُشُک ہیوٚتہس دیُن۔ آغن کوٚر اعتراض، دوٚپُس، مےٚ وَن، امہِ سۭتۍ کیٛاہ گژھِ مےٚ؟ دوٚپُس، ہتھ حض، امہِ سۭتۍ گژھِ تۄہہِ 2 گٲنٛٹن روٗزِو تُہۍ بے حس، بے ہوش، بے خۄد۔ آغن دوٚپنس، امیُک مطلب، مےٚ چھُنہٕ یہِ علاج ضوٚرتھ۔ دوٚپنس، کیٛازِ؟ دوٚپنس، امیُک مطلب گوٚو نا، یِمن 2 گٲنٛٹن ژھیٚنہِ میانہِ دِلُک رٲبطہٕ خۄدایس۔ اللهم صل على امیُک مطلب، یِمن 2 گٲنٛٹن ژھیٚنہِ میانہِ دِلُک رٲبطہٕ۔ کیازِ سٲنِس اصطلاحس منٛز چھُ اکھ کتھ یِہے، یُتھُے مےٚ خۄدایہِ سۭتۍ رٲبطہٕ، دِلُک رٲبطہٕ ژھیٚنہِ تہٕ بہٕ گژھٕ غٲفِل، پتہٕ چلہِ نہٕ دُنیہٕچ کٕہٕنۍ تہِ ڈاکٹری۔ بہٕ گژھٕ پننہِ دُنیا نِش نااُمید، پننہِ زندگی نِش نااُمید، پتہٕ ہٮ۪کہٕ نہٕ بہٕ زندٕ روٗزِتھ۔ یہِ گٔے عٲرفن ہٕنٛز پہچان۔ یِمن ونان چھِ عٲرف۔ لہذا کانٛہہ تہِ ییٚمِس أسۍ دُنیاہَس منٛز وٕچھان چھِ وۄنۍ، اَمہِ نٮ۪بر اہل البیتو سوا، اللہ تعالیٰ سُنٛد حق یہِ پرزناونُک اوس، تہِ ہیوٚک نہٕ کٲنٛسہِ ادا کٔرِتھ۔ واتہِ نہٕ سر منزلس تھٔکۍ سرِ راہ۔ تھٔکۍ سرِ۔ زیُن، دٔپِو، یہِ ما کھیٚیہِ زِ زیادٕ وقت۔ آز آو 5-6 ؤرۍ تہٕ وۄنۍ لگہِ زِ راتَس ییٚتی گٲلِس۔ یہِ وَنَکھ نا یہِ مِصرٕ بیٚیہِ۔ 100 لَٹہِ سر منزلس۔ 100 لَٹہِ وَنو۔ خدا تہٕ رسول کٔرِنۍ دیٖن دُنیا آباد۔ واتنہٕ سر منزلس۔ تھٔکۍ سرِ راہ۔ تھٔکۍ سرِ۔ یاد یہِ از سرے۔ از یِن بسرے۔ یِن مےٚ مہٕ ؤنِو، مےٚ مہٕ ؤنِو، أسۍ تھٔکۍ نہٕ۔ نہ، مےٚ مہٕ ؤنِو۔ تۄہہِ گٔیو محسوٗس تھکان۔ تھٔکِو نہ حظ؟ یا اللہ۔ سورُے ترٛاوُن یہِ مضموٗن۔ دپان کوٚرتھن سر سرے۔ کوٚرتھن سر سرے۔ ژےٚ کوٚر۔ پان کوٚرتھن سر سرے۔ بالکل، یقیناً۔ تُہۍ ؤنۍ زِ مےٚ سۭتۍ سٲری، سراسر جہانے، سراسر جہانے۔ چھے سن اتھ سراسر۔ کیازِ یہِ چھُ مےٚ اکھ عادت اکھ روٗدمُت، اگر نہٕ تۄہہِ مٲل آسہِ، تیٚلہِ پَرٕ نہٕ بہٕ کینٛہہ۔ تیٚلہِ پَرو زٕ مِصرٕ دردٕکۍ تہٕ بیٚہمہٕ بسم اللہ کٔرِتھ۔ مٲل حظ چھُ۔ نتہٕ اگر مٲل چھُ تہٕ بسم اللہ۔ سُہ مشہوٗر اکھ کٲشُر شعر، مُڈس گیانٕچ کتھ نو ؤنۍ زے۔ مُڈس گیانٕچ کتھ نو ؤنۍ زے۔ پتہٕ کیٛاہ چھُس اَمہِ پتہٕ؟ سیٚکہِ شاٹھس بیول نو ؤوۍ زے۔ راوٕرۍ زٮ۪نہٕ کوٚم یاجن تیٖل۔ مُڈس گیانٕچ کتھ نو ؤنۍ زے، کھرس گور دِنہٕ رٲوی دۄہ۔ مُڈس گیانٕچ کتھ نو ؤنۍ زے، کھرس گور دِنہٕ رٲوی دۄہ۔ سیٚکہِ شاٹھس بیول نو ؤوۍ زے۔ اتھ کھسیا کینٛہہ؟ راوٕرۍ زٮ۪نہٕ کوٚم یاجہِ تیٖل۔ کوٚم یاجہِ۔ أسۍ چھِنا أڑۍ اوٹ مانٛڈان، پتہٕ بناوان ژۄچہِ۔ پتہٕ تِلہٕ کترانہٕ پٮ۪ٹھ ترٛاوان، اتھ نیران چھُ یہِ نوٚن اتھ ٲٹِس۔ اگر ژٕ کوٚم چہِ ژۄچہِ بناوکھ، تتھ یوٗت تیٖل ٹھُککھ، سُہ چھُنہٕ نوٚن دِوان تتھ کِہیٖنۍ۔ کوٚم گٔے پوے؟ پوے ژۄچن نیرِ تیٖل نوٚن کِہیٖنۍ۔ پوے ووٗر تہِ ٲسۍ وَنان۔ سُہ گژھِ سورُے ضایع۔ افضل واتان پتہٕ۔ سراسیم لُل بصر۔ دنٛگ دنٛگ گٔمٕتۍ، ششدر گٔمٕتۍ، رٔہِتھ گٔمٕتۍ، حیران گٔمٕتۍ، پریشان گٔمٕتۍ۔ سراسیم اولو البصر، اولو البصر، سراسیم۔ کمہِ ساتہٕ چھِ گٔمٕتۍ ششدر، کمہِ ساتہٕ چھِ گٔمٕتۍ رٔہِتھ اولو البصر وٕچھن وٲلۍ لُکھ؟ کمہِ ساتہٕ؟ تُہۍ ؤنۍ زِ مےٚ سۭتۍ یہِ، اثر وٕچھانَے، اثر وٕچھانَے۔ ییٚلہِ چھُ قۄدرتٕکۍ اثر۔ چھُ قۄدرتٕکۍ اثر۔ وٕچھو وۄنۍ اکھ ملفوظی جٲیزٕ اکھ ہٮ۪مو یتھ حمدٕ کِس، یِمن برخاستن حمدٕ کِس اندر ملفوظی جٲیزٕ اکھ۔ یعنی الفاظن ہُنٛد جٲیزٕ اکھ ہٮ۪موس، یہِ الفاظ کِتھ پٲٹھۍ چھِ أمۍ گٔرمٕتۍ، شیٖرمٕتۍ، پربٲومٕتۍ قٲلبس منٛز۔ یتھ آراے، آراے۔ تارک رئیس ملکن فلکن تارک آراے۔ نبوت کہِ نبُک ستارٕ جناب حضرت محمد رسول اللہ۔ امامت کہِ نبُک ستارٕ جناب حضرت علی مرتضیٰ۔ تِژھ ستارٕ ہم شکل، ہم تاب و ہم آب، ہم شکل، ہم لہجہٕ، ہم انہار۔ یعنی اگر مدینہ کہِ بازرٕ مٔنٛزۍ امیر المومنین پوٚک، کٔیا بار گٔے لوٗکن برٛٲنٛدۍ، زن چھُ پانے پکان حضرت رسول رحمت۔ 36 ہجری منٛز ییٚلہِ خطبہٕ پوٚرُن امیر المومنینن ممبرس پٮ۪ٹھ، پرٛٲنۍ کٔہیا بُزرگ چھِ تِم اصحابو منٛز یِم کمر خمیدٕ ٲسۍ، أچھن اوس گاش گوٚمُت، تِمے ؤتھۍ تھوٚد۔ دوٚپُکھ، آیا تُہۍ نیٖرِو نٮ۪بر۔ ییٚلہِ امیر المومنینن خطبہٕ دیُت، لوٗکھ، أمۍ ووٚن اصحابو، تُہۍ نیٖرِو نٮ۪بر، تُہۍ وٕچھِو قبرِ منٛز ما چھُ واپس درٛامُت محمد رسول۔ ہم لہجہٕ، یُس آواز پیغمبر صٲبس، سۄے آواز جناب امیرس، امیر المومنینس۔ تَوے ونان صاحبِ کلام، یِم تِتھۍ پایہِ بٔڑۍ، تُہۍ ؤنۍ زِ مےٚ سۭتۍ، پایہِ بڑٮ۪ن نہٕ فرقا، پایہِ بڑٮ۪ن نہٕ فرقا۔ پایہِ بڑٮ۪ن نہٕ فرقا۔ پایہِ بڑٮ۪ن نہٕ صلوات۔ یُتھ لہجہٕ، یُتھ کلامُک طریٖق، ڈھنگ رنگ، آ حضوٗرس، سُے لہجہٕ جناب امیر المومنین۔ یُتھ انہار، پکنُک طریٖق، چال ڈال پیغمبر صٲبس، سُے جناب، یعنی اگر امیر المومنین عمامہٕ گٔنڈِتھ نیرِ مدینہ کہِ بازرٕ مٔنٛزۍ، لوٗکن برٛٲنٛدۍ گژھان، ہیو زن ہا پانے پکان محمد رسول اللہ۔ توے چھُ ہِوِس ہیوٗ شوٗبان، یِہوے شوٗبہِ ہا اتھ جایہِ۔ بس، حضرت زہرا کٔرِو دیٖنہٕ دُنیا آباد۔ 2 منٹ اکھ۔ سورہ مائدہ، فلم تجدوا ماء فتیمموا صعیدا طیبا۔ ییٚلہِ نہٕ آب آسہِ کِہیٖنۍ، آب آسہِ وضوٗ خٲطرٕ، تیٚلہِ کٔرۍزیو پتہٕ تیمم۔ کَمہِ سۭتۍ کٔرِو تیمم؟ سۄنہٕ سۭتۍ کٔرِو۔ سۄن میٚژِ سۭتۍ۔ میٚژِ سۭتۍ۔ ترٛامہٕ سۭتۍ کٔرِو۔ نہ، نہ۔ میٚژِ سۭتۍ۔ ییٚلہِ نہٕ سۄن بَنہِ، ترٛام وٕچھزیو، سۄن ترٛام نَے بَنہِ، شِستٕر سۭتۍ۔ مےٚ چھُ دَپان، مےٚ ما چھُ یاد روزان تیمم۔ میٚژِ سۭتۍ۔ جناب، تۄہہِ کوٚروٕ نا کٲم، تۄہہِ ووٚنوٕ یہِ لوٚت لوٚت۔ یہِ چھُم اَمہِ مگر تۄہہِ ووٚنوٕ دایرَس۔ اَتھ چھُ مقصد، اَتھ چھُ مقصد۔ فلم تجدوا ماء فتیمموا صعیدا طیبا۔ ییٚلہِ نہٕ آب آسہِ کِہیٖنۍ وضوٗ خٲطرٕ، میٚژ وٕچھزِ۔ آبَس چھِ وَنان عربی پٲٹھۍ ماء۔ ماء۔ اوٚبُل ماء چھُ خطاب کٔمِس؟ جناب آنحضرت۔ میٚژ چھِ وَنان عربی پٲٹھۍ تراب۔ ابو تراب چھُ خطاب جناب۔ فلم تجدوا ماء فتیمموا صعیدا طیبا، ییٚلہِ نہٕ آب آسہِ کِہیٖنۍ، میٚژِ کُن کٔرزیو رجوع۔ چوٗنٛکہِ میٚژ چھِ بلا فصل خلیفہ آبُک۔ یعنی تیٚلہِ وَنہِ ہا اللہ تعالیٰ، ییٚلہِ نہٕ آب آسہِ، گۄڈٕ وٕچھزیو ترٛام ما بَنہِ کُنہِ جایہِ۔ ییٚلہِ نہٕ ترٛام آسہِ، گۄڈٕ شِستٕر ما آسہِ کُنہِ جایہِ۔ ییٚلہِ نہٕ شِستٕر آسہِ، سۄن ژھٲنٛڈزیو۔ پَتہٕ ییٚلہِ نہٕ یِم ترٛٮ۪نوَے آسَن کِہیٖنۍ، پَتہٕ گٔژھزیو ترٛامَس۔ نہ۔ فلم تجدوا ماء فتیمموا صعیدا طیبا۔ ییٚلہِ نہٕ آب آسہِ کِہیٖنۍ، سیوٚدُے کٔرۍزیو رجوع کوکُن؟ میٚژِ کُن۔ ترٛامٕچ، شِستٕرٕچ، سۄنٕچ کَتھ کینٛہہ۔ یِمن ترٛٮ۪ن چیٖزن ہٕنٛز کَتھٕے آسہِ نہٕ۔ یِم ترٛےٚ چیٖز مٔشرٲوۍزِ، تیٚلہِ کیٛاہ کٔرۍزِ؟ فلم تجدوا ماء فتیمموا صعیدا طیبا۔ ییٚلہِ نہٕ آ حضوٗر آسہِ موجوٗد دُنیاہَس منٛز کِہیٖنۍ، رجوع کٔرۍزِ جناب حضرت۔ سۄنہٕ سٕنٛز کَتھ آیہِ، ترٛامٕچ کَتھ آیہِ، ترٛٮ۪ن چیٖزن ہٕنٛز کَتھٕے آیہِ۔ یعنی ییٚلہِ نہٕ آب آسہِ، پَتہٕ کٔرۍزیو گۄڈٕ یِمن ترٛٮ۪ن کُن رجوع، پَتہٕ کٔرۍزیو تیٚلہِ میٚژِ کُن رجوع۔ نہ، نہ، ییٚلہِ نہٕ آب آسہِ کِہیٖنۍ، سیوٚدُے کٔرۍزیو تُرابَس کُن رجوع۔ تیٚلہِ چھُنہٕ یِمن ترٛٮ۪ن کُن وٕچھنُے۔ پایہِ بَڑٮ۪ن نہٕ فرقا، پایہِ بَڑٮ۪ن، پایہِ بَڑٮ۪ن نہٕ فرقا، بَڑٮ۪ن نہٕ فرقا۔ پایہِ بَڑٮ۪ن۔ تُہۍ ؤنۍزِ صرف ساقی کوثرے، ساقی کوثرے۔ حضرت ساقی پایہِ بَڑٮ۪ن نہٕ فرقا، حضرت تہٕ ساقی کوثر۔ آ حضور تہٕ جناب حضرت علی مرتضیٰ علیہ الصلوۃ والسلام۔ پتہٕ فرماوان کیازِ چھُ آ حضور سُنٛد پیغمبر صٲبُن حدیث، یا علی انت منی بمنزلۃ الرأس من الجسد۔ یا علی، تۄہہِ چھُو مےٚ سۭتۍ سُے تعلق تہٕ سُے رشتہٕ، یُس رشتہٕ أکِس سرس أکِس جسمس سۭتۍ چھُ آسان۔ سر نَے روزِ، جسم تہِ روزِ نہٕ، جسم نَے روزِ تہٕ سر چھُنہٕ روزان۔ یک تن تہٕ یک سرے۔ یک تن تہٕ یک سرے۔ پتہٕ امیر المومنین چھُ اکُے سر تہٕ اکُے جسم۔ وۄنۍ چھُ امہِ حدیثُک عملی مظٲہرٕ کرُن۔ عملی مظٲہرٕ کرنہِ واتنٲوِن میدانِ غدیرس منٛز۔ ایا لوٗکو، وٕچھوو بہٕ تہٕ علی چھا اکُے سر تہٕ اکُے جسم کِنہٕ نہ؟ یہِ نا اگر بہٕ ونوٕ تُہۍ کٔرِوا یقین، نہ کٔرِوا یقین، تُہۍ ہا گٔژھِو پننیو أچھو وٕچھِنۍ، بے شک چھُ علی تہٕ رسول اکُے سر تہٕ اکُے۔ ییٚلہِ تُہۍ پننیو أچھو وٕچھوٕ، پننیو کنو بوٗزوٕ من کُنتُ، تۄہہِ گژھِ اطمینان۔ کیازِ زٕ چیٖز چھِ یکدم وسان دِلس منٛز۔ اکھ یِم یہِ أچھو وٕچھو تہٕ کنو بوزو۔ یِم ییٚلہِ بیک وقت آسان دۄنوَے، منظر چھُنہٕ یِوان یا کنو چھُنہٕ بوزان کِہیٖنۍ۔ یِہوٚے تٲریٖخ زن چھِ وٕچھان حضرت یوسف سٕنٛز فِلمن منٛز۔ سۄ کیازِ سارنٕے روزان یاد؟ کیازِ تَتھ چھُ بوزُن تہِ تہٕ وُچھُن چھُ۔ اَتھ چھُ دۄنوَے چیٖز۔ یِتھَے پٲٹھۍ ییٚلہِ ہفتۂ غدیرَس منٛز وُچھُن چھُ تہٕ بوٗزِو، تۄہہِ گژھِ اطمینان۔ ییٚلہِ کھوٚر سرورن بر سرِ ممبر، روزِ غدیر شاہ۔ صرف ؤنۍ زِ جان راے، جان راے۔ پنُن جان۔ وۄنۍ بیٚیہِ پنُن جان راے۔ ییٚلہِ کھور سرورن بر سرِ ممبر، روزِ غدیر شاہ پنُن جان راے۔ پنُن جان۔ میدانِ غدیر چھُ۔ ہاں، یہِ چھُ بظٲہِر کم وقت زِ سارنٕے پتہ، سارنٕے معلوم، پیغمبر صٲبن ترٛوو پنُن دستہِ مُبارک مولا علی علیہ السلام سٕنٛدِس دستس منٛز۔ پتہٕ کوٚرُن بُلند۔ پتہٕ کٔرٕن کمِچ باوتھ؟ حدیثِ من کنتٕچ۔ من کنتٕچ باوتھ کٔرٕن لوٗکن، بس ووٚنُن۔ مگر گۄڈٕ ترٛووُن اتھٕ پنُن اتھس منٛز۔ سید العلماء لیکھان، اگر صرف امِچ ذِکر کرنہٕ یِیہِ، اتھس منٛز اتھٕ ترٛاوُن تہٕ بُلند کرُن، یِژٕے یٲژ اگر ذِکر گژھِ، رٲژ ہا گُزرن، مگر یہِ واتہِ نہٕ اند۔ پتہٕ چھنہٕ کتھٕے من کنت۔ من کنت مولا چھُنہٕ پتہٕ، گۄڈٕ یِژٕے یٲژ اگر ذِکر گژھِ۔ فرماوان، ییٚلہِ امیر المومنین سٕنٛدِس اتھس منٛز ترٛوو اتھٕ جناب آن حضورن صلی اللہ علیہ وآلہ وسلم، یُتھُے بُلند ہیوٚتُن کرُن، وارٕ تھٲیِو توجہ، یُتھُے بُلند ہیوٚتُن کرُن، وُنہِ ووٚنُن نہٕ من کنت مولا، وُنہِ چھُس وننَے، وُنہِ ٲسۍ لبہٕ ہاے مُبارک حرکتس منٛز، وۄنۍ ونہِ ہا پیغمبر من کنت مولا۔ وُنہِ چھِ لبہٕ ہاے مُبارک حرکتسٕے منٛز۔ خداوندِ کریم سٕنٛز آواز آیہِ تمامن ملائکن، یا ملائکتی اترکوا تسبیحی وانظروا الی الارض ان حبیبی یفعل الحمید فاحمدوہ ما دام یدہ فی ید علی ابن ابی طالب۔ میانیو ملائکو، اگر کانٛہہ چھُ سجدس منٛز، سجدٕ ژٔٹِو، کانٛہہ چھُ رکوعس منٛز، رکوع پھٕٹرٲیِو، کانٛہہ چھُ مےٚ خۄداے سٕنٛز تسبیح پھِران، میٲنۍ تسبیح ترٛٲیِو۔ وانظروا الی الارض، سٲری وٕچھِو زٔمیٖنَس کُن۔ ان حبیبی یفعل الحمید فاحمدوہ۔ میون پیغمبر چھُ تِژھ کٲم اکھ کران، نہ کٔر یِژھ کٲم کٲنٛسہِ، نہ کرِ تا قیامت۔ ما دام یدہ فی ید علی ابن ابی، پنُن اتھٕ تھوو مولا علی سٕنٛدِس اتھس منٛز۔ لہذا تۄہہِ سارنٕے ملائکن حکم مےٚ خۄداے سُنٛد، یوٚتام پیغمبر صٲبنہِ دہان منٛز نیرِ، من کنت مولاه فہذا علی مولاه، توٚتام تُہۍ سٲری ملائک مےٚ خۄداے سٕنٛز عبادت ترٛٲیِو، بٕتھِ بٕتھِ وٕچھِو حضرت علی مرتضیٰ علیہ السلام۔ نعرۂ حیدری! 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 کھور سرورن بر سرِ ممبر، روزِ غدیر شاہ پنُن جان راے۔ مےٚ چھُنہٕ پوٗرٕ شعر یاد کینٛہہ، شاید شعر یاد، اَپازِ شعر چھُ، نعرۂ حیدر نوائے بوذر است، علامہ اقبال سُنٛد چھُ۔ نعرۂ حیدری چھُ تھنہٕ پیومُت کتہِ؟ میدانِ غدیرسٕے منٛز۔ ییٚمہِ ساتہٕ اعلانِ امامت جناب امیر المومنین گوٚو، حضرت ابو ذر چھُ گۄڈٕ۔ نعرۂ حیدر نوائے بوذر است۔ حضرت ابو ذرس آو جوش، تٔمی دیُت گۄڈٕنیتھ نعرۂ۔ یہِ بنیو حضرت ابو ذر سُنٛد سُنت۔ ییٚلہِ کھور سرورن بر سرِ ممبر، روزِ غدیر شاہ پنُن جان راے۔ بس عزادارو، مےٚ کُن توجہ۔ مےٚ چھِ پتہ تُہۍ آیِو وۄنۍ تنگ۔ یِم لُکھ دوٗرِ وٕچھان۔ رسول اللہ تہٕ امیر المومنین چھِ أکِس جایہِ ممبرس پٮ۪ٹھ استاد۔ یِم لُکھ دوٗرِ وٕچھان، کینٛژھن باسان زٕ سر تہٕ یہِ چھُنہ عملی مظٲہرٕ وُنہِ۔ پتہٕ علی چھِ اکھ سر۔ یِم لُکھ دوٗرِ وٕچھان، کینٛژھن باسان زٕ سر تہٕ اکھ بدن۔ یِم لُکھ زیادَے پہن دوٗر، تِمن باسان زٕ بدن تہٕ اکھ سر۔ لوٗکھ تِمن دۄن، پیغمبر صٲبس تہٕ مولا امیر المومنین۔ لوٗکھ تِمن دۄن ہمتہٕ سان یہِ اکھ بدن، کُنہِ زٕ سر تہٕ اکھ بدن۔ یس جوانس، بزرگس، میٲنِس بٲیِس، میٲنِس عزیزس، یوٗت ولایتِ علی مرتضیٰ آسہِ سیٖنس منٛز گرٛکھ دِوان، موج ماران، ملر ژھٹان، وۄنۍ نہ تمہِ کہِ طاقتہٕ سۭتۍ، تمہِ محبت کہِ طاقتہٕ، تمہِ ولایت کہِ طاقتہٕ سۭتۍ یہِ اکھ بدن۔ لوٗکھ تِمن دۄن اکھ بدن، کُنہِ زٕ سر تہٕ اکھ بدن۔ لوٗکھ تِمن دۄن، کُنہِ زٕ سر تہٕ اکھ بدن، کُنہِ زٕ بدن تہٕ اکھ سرے۔ کُنہِ زٕ بدن تہٕ اکھ سرے۔ لوٗکھ تِمن دۄن، وارٕ سٔنۍزیو لفظن لفظن۔ لوٗکھ تِمن دۄن، کُنہِ زٕ سر تہٕ اکھ بدن، کُنہِ زٕ بدن تہٕ اکھ سرے، وٕچھن اکھ سرے۔ لوٗکھ تِمن دۄن، کُنہِ زٕ سر تہٕ اکھ بدن، کُنہِ زٕ بدن تہٕ اکھ سرے، وٕچھن اکھ سرے۔ وٕچھن اکھ سرے۔ وٕچھن۔ ؤلِو عزادارو، ژوٗرمہِ مِصرٕ سۭتۍ دِمو پننٮ۪ن أچھن غسل، پننٮ۪ن أچھن کرو وضوٗ از یادِ کربلا، از یادِ کوٗفہ۔ یہِ اوسُم نہٕ پرُن، مگر ذٲکرن تِم یاد امیر المومنین سُنٛد واقعہ۔ حضرت زہرا کٔرِو دیٖنِ دُنیا آباد۔ بس، مجلس مۄکلے، مجلس مۄکلے۔ اللہ ٲخرس پٮ۪ٹھ نِمو موٚزوٗرۍ مجلس۔ فارسیس منٛز چھُ لفظ سرگُزش۔ سرگُزش یعنی پتھ کُن یُس واقعہ اَسہِ ترٛوو، گُزریومُت تٲریٖخ، گُزریومُت واقعہ، گُزریمٕتۍ حٲدثہٕ، یِمن وَنان چھِ سرگُزش۔ بیٛاکھ گوٚو سرنوِش۔ سرنوِش مطلب گوٚو یہِ تقدیٖرس لیوٚکھمُت اوس لیکھنہٕ۔ سرگُزش گوٚو پٔتِم گُزریومُت تٲریٖخ۔ دپان صاحبِ کلام، بہٕ ونہٕ ہا امیر المومنین سٕنٛدِس سرِ مبارکُک سرگُزش۔ تاریخ پرٕ ہا، واقعہ ونہٕ ہا حضرت علی علیہ الصلوۃ والسلام سٕنٛدِس سرِ مبارکُک۔ کیٛاہ وَنہٕ تَمہِ سرُک سرگُزش۔ بۄنہٕ تامہِ۔ تاریخ پران امیر المومنین۔ سرگزشت واقعہ ونان امیر المومنین۔ سرگزشت کیٛاہ ونہٕ تٔمِس۔ محبو، کُن ؤنِو ماہ ؤنۍزیو یاد، کیٛاہ ونہٕ تٔمِس۔ بہٕ کیٛاہ ونہٕ تٔمِس۔ کیٛاہ چھُ یہِ تقدیٖر کران؟ چھُ کیٛاہ کران؟ ہاے ہاے سرنوشت چھُ کیٛاہ محبو حرکتس منٛز۔ تٔتھۍ سرس سجدس پٮ۪ٹھ۔ یا چھُنہٕ مےٚ وَنُن تَگان، نَتہٕ چھُنہٕ تۄہہِ بوزُن تَگان۔ شیرِ خۄداے سٕنٛدِ چھۄکہٕ لَتہٕ پاک۔ تۄہہِ نَرِ نٮ۪بر نیرُن امیر المومنین سُنٛد ناو سجدس پٮ۪ٹھ تٔتھۍ۔ شیرِ خۄداے سٕنٛدِ معجزٕ نما پاک۔ سجدس پٮ۪ٹھ امیر المومنین جناب حضرت علی مرتضیٰ علیہ السلام۔ تیکہِ پُرانے لاین آیہِ تے۔ عزادارو، کیازِ آمد چھنا ماہِ مبارک۔ بہٕ وَنہٕ بیٚیہِ، بہٕ وَنہٕ بیٚیہِ۔ آمد چھنا ماہِ مبارکٕچ۔ ماہِ رمضان ووت نا نزدیٖک۔ شبِ قدر واژ نا نزدیٖک۔ ؤلِو تُلو نا نَرِ۔ اکھ ودنہ کرو۔ ماہِ رمضانس استقبال کرو۔ پننہِ ودنہٕ سۭتۍ شبِ قدرن استقبال۔ روزِ نا اکھ ریشہ پیدا استاد امیر المومنین سٕنٛدِ ناوٕ۔ محبو تہٕ علی مرتضیٰ سٕنٛدِ چھۄکہٕ لد پانو۔ سرس سجدس پٮ۪ٹھ تیگہِ بُرانے لاین آیہِ تیگہِ۔ کیٛازِ تۄہہِ چھُو بوٗزمُت بارہا، تۄہہِ چھُو علماءن تہٕ ذٲکرن نِش بوٗزمُت۔ ییٚمہِ ساتہٕ حضرت جبرائیلن کوٚر سوال، دوٚپنس، خدایا، مےٚ ہاو آبُک آگُر، یہِ سورُے آب کتہِ چھُ اصلی نیران؟ ییٚلہِ تتھ مقامس پٮ۪ٹھ ووت، تتہِ وٕچھُن جناب حضرت علی مرتضیٰ علیہ السلام۔ ذٲکر دپان، اتھ موجس پٮ۪ٹھ کرٕ ہا رنگ رنگ نیزٕ۔ أتھۍ پٮ۪ٹھ ودٕ ہا رنگ رنگ۔ شیرِ خدایہِ سٕنٛدِ معجزٕ نما کتھ پٮ۪ٹھ ونہِ ذٲکر؟ کوثر کِس آگرس کوثر۔ اتہِ اوس نا آبِ کوثر نیران، مگر وۄنۍ کیٛاہ 19 ماہِ صیامہٕ مسجد کوفس منٛز خوٗن نیرانٕے، جایہِ جایہِ سرس خوٗن۔ جایہِ جایہِ سرس کوثر کِس آگرس کوثر۔ خوٗن خوٗن نیرانٕے، جایہِ جایہِ سرس خوٗن۔ وَن حظ، وَن حظ، وَن حظ۔ استاد امیر المومنین۔ شیرِ خدایہِ سٕنٛدِ مشکل کشا کوثر کِس آگرس کوثر۔ جایہِ جایہِ سرس خوٗن۔ جایہِ جایہِ سرس خوٗن نیرانٕے۔ بس 19۔ شیرِ خدایہِ سٕنٛدِ مظلوٗم کوثر۔ جایہِ جایہِ سرس عزادارو، مضموٗنُک ناو چھُ سر۔ مگر اکھ سرا پیوٚو صاحبِ کرامس یاد۔ یہِ گوٚو امیر المومنین سُنٛد سرِ مبارک۔ بیٛاکھ سرا پیوٚس یاد، یُس واریاہن مقامن تھوٚو، یُس کربلا گوٚو نیزس سوار، یُس شامس منٛز گوٚو کُلِس سوار۔ دربارِ یزید کِس برس آو گنڈٕ۔ نتہٕ یزید سٕنٛزِ تشتہِ پٮ۪ٹھ آو تھاو۔ اکھ مقام چھُ سرُک سُہ۔ عزادارو، مےٚ دِزِ معٲفی امام حسین پانس۔ اکھ مقام چھُ اتھ سرس سُہ۔ ییٚمہِ ساتہٕ أکِس ظٲلمَس ناو اوس کھوٗلۍ، کھوٗلۍ بدکار۔ أمۍ کھوٗلۍ بدکارن تُل یہِ سر سردار سٕنٛدِ اجازتہٕ ورٲے۔ بس درٛاو أکِس جایہِ، گرٕ ووت، گرِ تُلُن تنوٗرُک بانٛڈ تھوٚد۔ اگر بوٗزِو، تنوٗر کِس سوٗرس منٛز تھوٚو امام حسین۔ تاریخ لیکھان، مقتل مجلسی لیکھان، أمِس کھوٗلِس ٲس زنان آشِنۍ، یہِ ٲس دوستدارِ اہلِ بیت۔ دَپان، یہِ آشِنۍ آیہِ أمِس دۄن دۄہَن، دوٚپنَس، مےٚ وَن کھوٗلۍ پوٚز، ژےٚ کیٛاہ چھُے أنٛدرٕ تھوٚومُت؟ ژےٚ کیٛاہ چھُے أنٛدرٕ تھوٚومُت؟ ژےٚ ووتُے راتہٕ پٮ۪ٹھ اورٕ یِوان تہٕ نیران۔ مےٚ وَن پوٚز۔ دَپان، کھوٗلۍ چھُنہٕ ناو ہٮ۪وان، کھوٗلۍ چھُ اِنکار کران۔ دَپان، یہِ زنانہٕ پھیٖرٕس، دوٚپنَس، کھوٗلۍ، مےٚ چھُ کیٛاہ تام شک گژھان۔ مےٚ چھُ کیٛاہ تام شک گژھان۔ دوٚپنَس، کیٛازِ؟ دوٚپنَس، کھوٗلۍ، ہیو میٛٲنۍ کَن نہ دِن نہٕ دھوکہٕ۔ میٛانٮ۪ن کَنَن ووت راتہٕ پٮ۪ٹھ بوزان۔ میٛانٮ۪ن کَنَن ووت راتہٕ پٮ۪ٹھ بوزان۔ حسین موج لٔج۔ فاطمہ زہراہس ترٛٲوٕ، کیٛاہ ووٚنُس فاطمہ زہراہن؟ از مرنٕنۍ ترٛیش تہِ بیجی۔ حسین میون۔ از کربلٕکۍ مسافر۔ تونرٕ کِس سردابس منٛز، تونرٕ کِس۔ پان مارانٕے پوترٕ داجہِ واس پان۔ وُچھمُت آسن تنوٗرس منٛز امام حسین، امام حسین سر۔ کیٛاہ کوٚر فاطمہ زہرا؟ کیٛاہ کوٚر فاطمہ زہرا؟ لٲیِن ووٹھ منٛز تونرس، لٲیِن ووٹھ۔ ژھرٛٹھ ٲس دِوانٕے پٮ۪ٹھ سوٗرس ژھرٛٹھ۔ یِمن سیٖنن تھٲینو سلامت امام حسین علیہ السلام۔ یِمن سیٖنن تھٲینو سلامت امام حسین علیہ السلام۔ پٮ۪ٹھ سوٗرس ژھرٛٹھ ٲس دِوانٕے۔ امام حسینُن سر ییٚلہِ تُلمُت آسہِ ہا، امام حسینُن سر ییٚلہِ تُلمُت آسہِ ہا، موج لٔج سر وندے داغ ما سر۔ جایہِ زخمن اوسُس۔ وۄتھ بانہِ متھ مزارِ باقیہ۔ حسین کوٗت کالے ڈولم مسافر ڈولم۔ تیٚلہِ تہِ ما آسہِ دعا۔ الله عليك يا مظلوما، صلى الله عليك يا حسينا، يا ليتنا كنا معكم فنفوز فوزا عظيما. وسيعلم الذين ظلموا أي منقلب ينقلبون۔ خدایا، التماس دعا پیش۔ اسانی ہند نام بہ نام حاجات کر۔ بیمار و بیمار دارو التماس دعا۔ بیمارن جوان سٕنٛدِ خٲطرٕ التماس۔ بیٚیہِ باقیو حضراتو حضرت زہرا سُنٛد واسطہٕ چھُ۔ خدایا، پرٛٮ۪تھ کٲنٛسہِ بیمارس کر شفایہِ کاملہ عطا۔ آمین۔ واسطہٕ چھُ ییٚلہِ فاطمہ زہرا سلام اللہ علیہا سُنٛد حاجت مندو چھِ سوٗزمٕتۍ جایہِ جایہِ پٮ۪ٹھ التماس، پننِس منٛز التماس۔ فاطمہ الزہرا سلام اللہ علیہا سُنٛد واسطہٕ چھُ پرٛٮ۪تھ کٲنٛسہِ ہٕنٛدۍ حاجات کر روا۔ آمین۔ الہا، شفیع وسیلہٕ چھُ امیر المؤمنین علی مشکل کشا علیہ الصلوۃ والسلام۔ سانٮ۪ن مشکلاتن کر آسان۔ آمین۔ مومن بستی کرُن بجا آباد۔ آمین۔ مومن بستی کرُن بجا آباد۔ آمین۔ گُزریمٕتۍ سٲنۍ اسلاف اموات کرُکھ داخل جنت۔ آمین۔ اموات حاضرین کرُکھ داخل جنت۔ آمین۔ جمیع آقایان مرحومان، جمیع مولی مرحومان کرُکھ ساکن در اعلیٰ علیین۔ آمین۔ قبر تِہنٛز کر پُر نور۔ آمین۔ تِہنٛد کر مسرور۔ آمین۔ خدایا، با جمیع علماء دین مبین، مفتیان شرع متین، جمیع عباد اللہ الصالحین، جمیع مراجع کرام، مع حضرت سید علی خامنہ و سید علی سیستانی مد ظلہم العالی و باقی مراجع، سٲرۍ تھاوُکھ با صحت و سلامت۔ آمین۔ خصوص کرتکھ عزت و آبرو عطا۔ آمین۔ بار الہا، ایران، عراق، شام، بحرین و پاکستان و دیگر اسلامی ممالکن کر نصرت، فتح، کامیابی کر۔ آمین۔ دشمنان اسلام کرُکھ نیست و نابود۔ یا اللہ۔ تشیع مخالف تنظیم حکومت کرُکھ نیست و نابود۔ یا اللہ۔ اسہِ چھُ بوٚڑ بار مشکل اکھ، خدایا، سون امام کرُن سانہِ عہد ظہور۔ آمین۔ سون دیدار کر چشم سانہِ پُر نور۔ آمین۔ بحرمت ثواب سورة الفاتحة۔ بسم الله الرحمن الرحيم.